كلام الله العلي العظيم. نحمده ونصلي ونسلم على رسوله الكريم، أما بعد. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. صدق الله مولانا العلي العظيم. وقال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مدنی مدد وارث محرز بپان برتل، محرز بپان برتل. تس ابدی نگاہ رس محرز بپان برتل، محرز بپان برتل. دَپان چھُم لول چھکھ مےٚ سیٖنَس، درٛامُت مےٚ دِل مدیٖنَس، درٛامُت مےٚ دِل مدیٖنَس۔ کر واتہٕ تتھ شہرس، محرز بپان برتل، محرز بپان برتل۔ ییٚلہِ واتہٕ عرضِ پاکس، دِمہٕ ہا بہٕ میٖٹھۍ خاکس، دِمہٕ ہا بہٕ میٖٹھۍ خاکس۔ تی چھُم دوا بٮ۪مارس، محرز بپان برتل، محرز بپان برتل۔ دپہس بہٕ کعب میانی آسے حض لول چانی، آسے حض لول چانی۔ کیازِ ریٚہہ چھےٚ مےٚ لول نارس، مارس۔ چھُس بہٕ پانہٕ بردل، مارس بہٕ پانہٕ بردل۔ مدنی مدد وارث، مارس بہٕ پانہٕ بردل، مارس بہٕ پانہٕ بردل۔ وصلى الله وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. اللهم ارحمنا بالقرآن، ونور قلوبنا بالقرآن، ونور أخلاقنا بالقرآن، واحفظ أموالنا بالقرآن، ويسر أمورنا بالقرآن، ونجنا من النار بالقرآن. آمين برحمتك يا أرحم الراحمين. معزز مکرم بزرگانِ دین و ملت، نوجوانانِ امت اسلامیہ، بزرگو اور دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ شوٗبہِ حمد، ثنا، تحمید و توصیف، بزرگی تہٕ برتری کُن تہٕ یگانہٕ وحدہ لا شریک تُہنٛدِس تہٕ میٲنِس خدایس کُن، ییٚمۍ أسۍ اشرف المخلوقات بنٲے۔ بیٚیہِ ٲسِن لاتعداد درود ہائے سلام بر ذات اقدس حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ، یِہنٛدِس نام لیوا امتی چھِ۔ بہرحال، أسۍ سٲری چھِ زانان، کیٛاہ پتہ یہِ ہیٚکہِ ٲسِتھ ماہِ رمضان المبارکُک اختتامی جمعہ، الوداعی جمعہ، بیٛاکھ جمعہ آسیا ماہِ رمضانُک یا نہ آسہِ۔ مگر یتھ عظیم جمعہس پٮ۪ٹھ، چونکہ یُس اسہِ سایہ فگن رٮ۪تھ چھُ تھاوان وٕنکیٚس، یتھ ناو چھُ ماہِ رمضان المبارک۔ رفتہٕ رفتہٕ ہیوٚتُن یہِ نیرُن، یہِ سپدِ جُدا اسہِ نِش۔ کیٛاہ پتہ چھُ، یُس بیٛاکھ ماہِ رمضان آسہِ، تتھ منٛز کُس آسہِ زِندٕ، کُس وٕچھان۔ اسہِ کیٛاہ ذمہ دٲری چھِ؟ از تام أسۍ آبزرو کوٚر، مشاہدات کٔرۍ، یا ایکسپیرینس یُس چھُ اسہِ، تجربہٕ یُس زن چھُ، یہِ سورُے وٕچھِتھ کیٛاہ پزِ اَسہِ گراسپ کرُن، کیٛاہ پزِ اَسہِ رٹُن کہِ اَسہِ کِتھ پٲٹھۍ پزِ وۄنۍ زندگی بسر کرٕنۍ؟ ذمہ دٲری کیٛاہ چھِ؟ قرآن مجید چھُ واضح ارشاد، قومن، قبیلن، ڈائناسٹین، ہر أکِس دیُت یہِ ہدایت، یہِ کتاب، یتھ ناو چھُ قرآن مجید۔ یِہوٚے قرآن چھُ اَسہِ ونان، رب العالمین چھُ ارشاد فرماوان، کنتم خیر امہ، تُہۍ ہسا چھِو بہترین امت، تُہۍ چھِو معزز امت، تُہۍ چھِو ساروی منٛز افضل امت، ساروی امتو منٛز چھِو افضل امت۔ سمجھزیو، پتہٕ نیٖزیو ذہنس منٛز یہِ کتھ کہِ اَسہِ کیٛاہ چھُ أزکی بعد پننہِ زندگی منٛز کرُن۔ اللہ تعالیٰ چھُ دپان کہِ یۄس یہِ امت چھِ، یہِ ہسا چھِ ساروی کھۄتہٕ بیسٹ امت۔ ییٚمہِ کھۄتہٕ نسا چھُ یونیورسس پٮ۪ٹھ کانٛہہ، کائناتس منٛز نسا چھِ ییٚمہِ کھۄتہٕ اعلیٰ کٕہٕنۍ تہِ امت۔ یُس امت یہِ چھِ ساروی کھۄتہٕ اعلیٰ۔ کیٛازِ؟ اللہ تعالیٰ فرمان، اخرجت للناس، تأمرون بالمعروف وتنهون عن المنکر۔ تۄہہِ منٛز چھِ زٕ پراپرٹی، زٕ خصوٗصیت، زٕ کریکٹر۔ اکھ کریکٹر چھُ یہِ، تُہۍ چھِو دِوان نیکین ہُنٛد حُکم، وتنهون عن المنکر، اور یِم بُرٲیی آسہِ تِمو نِش چھِو تھاوان باز۔ تۄہہِ چھو یہِ خصوٗصیت، یہِ اُمت بہتریٖن بناونٕچ خصوٗصیت چھِ یِہوٚے کہِ تُہۍ ٲسِو امر بالمعروف تہٕ نہی عن المنکر کران۔ نیکین ہُنٛد ٲسِو حُکم کران اور بدیو نِش ٲسِو لوٗکھ تھاوان پتھ۔ اللہ تعالیٰ فرمان، "وتؤمنون بالله"، بیٚیہِ ٲسِو تُہۍ ایمان انان حضرت اللہ جل شانہ۔ یِم صفات آسن تہٕ یِم کریکٹر آسن۔ بیٚیہِ جایہِ رب العالمین فرمان، "ولتکن منکم امة یدعون الی الخیر"۔ اُمتس منٛز گژھِ ضروٗری سۄ جماعت آسٕنۍ یۄس خٲرس کُن لُکن بُلایہِ، یۄس لُکن کُن بُلایہِ، خٲرس کُن یوت بُلایہِ، بہتری کُن لُکن بُلایہِ، عزتس کُن لُکن انہِ۔ یِم زن گٔمٕتۍ آسن اَنڈایوٲرٹیبل پرسنز، یِم زن وتہِ ڈِلیمٕتۍ آسن، یِہُنٛد ٹریک نہٕ صحیح آسہِ، یِہُنٛد ٹریک ڈِلیومُت آسہِ۔ جماعت ہا گژھِ ضروٗری اُمتس منٛز سۄ تہِ آسٕنۍ کہِ یدعون الی الخیر، یِم زن دعوت آسن دِوان خٲرس کُن، یِم زن دعوت آسن دِوان کُکُن؟ خٲرس کُن۔ ویأمرون بالمعروف، یِمن آسہِ صفات یہِ کہِ یِم آسن امر بالمعروف کران۔ امر بالمعروف گوٚو نیکین ہُنٛد آسن حُکم کران۔ نیکین ہُنٛد آسن۔ گوٚو أسۍ آیہِ بہتریٖن اوے بناونہٕ، أسۍ آسو اُمتس منٛز نیکین ہُنٛد حُکم کران۔ بیٚیہِ آسوکھ لُکھ بدیو نِش رُکاوان۔ وأولئک هم المفلحون۔ اللہ تعالیٰ فرمان، بیٚیہِ وأولئک، بیٚیہِ یِمے لُکھ چھِ، یِمن یِم صفت آسن، یِمن یِم خصوٗصیت آسن، هم المفلحون، یِمے ہسا چھُ کامیاب۔ یِمے ہسا چھُ، گوٚو یِمن تہِ آسہِ خصوٗصیت یِہے، یِم آسن لُکن نیکین ہٕنٛز دعوت دِوان اور بدیو نِش آسن لُکن کیٛاہ تھاوان؟ پتھ آسن تھاوان۔ بیٚیہِ جایہِ فرماو رب العالمین قرآن مجیدس منٛز، دپان، الذين إن مكناهم في الأرض أقاموا الصلاة۔ اللہ تعالیٰ فرمان، ییٚلہِ أسۍ یِمن غلبہٕ دِمو، ییٚلہِ یِم زِٹھۍ بنن، ییٚلہِ یِم أمیٖر بنن، یعنی قومٕکۍ زِٹھۍ بنن، ییٚلہِ یِم قومٕکۍ کیٛاہ بنن، یِمن کیٛاہ خصوٗصیت آسہِ؟ اللہ تعالیٰ فرمان، أقاموا الصلاة۔ گۄڈٕنِچ خصوٗصیت آسہِ یِمن، یِم آسن پران نماز۔ کیٛاہ آسن پران؟ یِم زِٹھۍ آسن قومس منٛز، یِمن آسہِ گۄڈٕنِچ خصوٗصیت یِہے، یِم آسن پران نماز۔ دوٚیِم فرماو رب العالمین، وآتوا الزكاة، یِم آسن زکوٰۃ ادا کران۔ کیٛاہ آسن کران ادا؟ کٔژ کتھ آیہِ؟ اکھ گوٚو یِم آسن نماز پران، قٲیِم کران۔ دوٚیِم گوٚو یِم آسن زکوٰۃ ادا۔ زکوٰۃ کتھ چھِ دِوان؟ یعنی یتھ حولانِ حول ؤری گژھِ 7.5 تولہٕ سۄن یا 52.5 تولہٕ چٲنٛدۍ، یُس مےٚ بار بار ؤنمٕژ چھِ، اگر ہسا یوٗت مقدار أمِس گرِ موجود آسہِ، ضروٗریات اصلی کھۄتہٕ علاوٕ، اتھ گژھِ ؤری، یہِ روزِ موجود، أمِس چھُ پتہٕ وٕہٕرۍ بعد اتھ 2.5% زکوٰۃ ادا۔ اللہ تعالیٰ فرمان، یِمن زِٹھٮ۪ن چھِ یہِ صفت، یِم کرن زکوٰۃ ادا۔ وأمروا بالمعروف۔ اللہ تعالیٰ فرمان، بیٚیہِ آسہِ یِمن صفت کہِ یِم آسن نیکین ہُنٛد حُکم کران۔ کیٛاہ آسن کران؟ نیکین ہُنٛد آسن۔ بیٚیہِ کیٛاہ آسن کران؟ نهوا عن المنكر۔ یِم آسن بدیو نِش اکھ پانہٕ تہِ روزان دوٗر، بیٚیہِ آسن بیٚین تہِ تھاوان بدیو نِش دوٗر۔ یِمن آسن یِم صفت۔ اللہ تعالیٰ فرمان، دپان، ولله عاقبة الأمور۔ پروردگار چھُ سارنٕے کامٮ۪ن بہتریٖن طریٖقس منٛز انجام دِوان۔ خدایی چھُ سارنٕے کامٮ۪ن بہتریٖن طریٖقس منٛز انجام۔ یِمن تہِ آسہِ خصوٗصیت یِہوٚے کہِ یِم آسن امر بالمعروف کران تہٕ نہی عن ال، یعنی نیکین ہُنٛد آسن حُکم کران تہٕ بدیو نِش آسن تھاوان لُکن۔ پٔکِو برونٛٹھ، قرآن مجید فرمان بیٚیہِ جایہِ دَپان، والمؤمنون والمؤمنات بعضهم أولياء بعض۔ دَپان مومن مرد تہٕ مومن خاتوٗن چھِ پانہٕ ؤنۍ دوست۔ یِم چھِ پانہٕ ؤنۍ، یِمن چھِ پانہٕ ؤنۍ یاران۔ مومن مردن تہِ تہٕ مومن خاتوٗنن۔ کیٛازِ چھُکھ یاران؟ دَپان یِمن چھُ اَوَے یاران، يأمرون بالمعروف وينهون عن المنكر۔ یِم چھِ نیکین ہُنٛد حُکم دِوان اکھ أکِس اور بدیو نِش اکھ أکِس تھاوان پتھ۔ اکھ أکِس تھاوان، یعنی یِتھ پٲٹھۍ رفیٖقِ سفر أمۍ سُنٛد گرٕ وول چھُ نیکین ہُنٛد حُکم دِوان، یِتھ پٲٹھۍ چھِ گرٕ واجٮ۪ن تہِ نیکین ہُنٛد حُکم دِوان۔ اگر کُنہِ ساتہٕ أمِس گرٕ وول کرِ غلط، أمِس چھِ گرٕ واجِنۍ وۄتھان، "ہے، غلط مہ سا کر، اَتھس پزِ ہے ژےٚ ییٚمہِ آیہِ کرُن، ٹھیٖک اوس یِہوٚے، ٹھیٖک اوس۔" یِتھے پٲٹھۍ چھُ اگر گرٕ واجِنۍ غلط کرِ، أمِس یُس رفیٖقِ سفر چھُ آسان، رفیٖقِ سفر وَنٮ۪س یورٕ، دَپٮ۪س، "ہے، ژےٚ پزِ نہٕ اَمہِ آیہِ کرُن کینٛہہ، اَسہِ پزِ ییٚتھس ییٚمہِ آیہِ۔" تی وَنان رب العالمین، دَپان، مومن مرد تہٕ مومن خاتوٗن ہسا چھِ پانہٕ ؤنۍ دوست، اَمہِ موٗجوٗب کہِ تِم چھِ نیکین ہُنٛد حُکم آسان، بدیو نِش چھِ اکھ أکِس دوٗر تھاوان۔ اَمہِ پتہٕ فرمان رب العالمین، ويقيمون الصلاة، بیٚیہِ چھِ یِم نماز کران قٲیِم۔ بیٚیہِ چھِ یِم نماز کران، یعنی پنٕنۍ حقوٗق تمام ساتھ چھِ یِم نماز کران ادا۔ ويؤتون الزكاة، بیٚیہِ چھِ یِم زکوٰۃ کران ادا۔ بیٚیہِ چھِ یِم زکوٰۃ کران، یعنی یِم چھِنہٕ تِم آسان کہِ یِم زکوٰۃ چھِ کھٮ۪وان۔ نہ، زکوٰۃ چھِ یِم ادا۔ اَمہِ پتہٕ فرمان رب العالمین، ويطيعون الله ورسوله، بیٚیہِ چھِ اطاعت کران خۄدایس تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ، یعنی یِم چھِ خۄدایس تہٕ رسول خۄدایس سٕنٛز اطاعت کران۔ ییٚلہِ یِمن یہِ حالت آسہِ، گۄڈٕنِچ حالت گٔے یِہوٚے، یِم آسن امر بالمعروف کران، نیکین ہُنٛد آسن حُکم کران، بدیو نِش آسن، شاباش، بدیو نِش آسن، کینٛہہ بوٗزِو تہِ، بدیو نِش آسن، بیٚیہِ آسن یِم یِہوٚے خصوٗصیت آسن، یِم آسن زکوٰۃ ادا، بیٚیہِ چھکھ بیٛاکھ خصوٗصیت، یِم آسن خۄدایس تہٕ رسول خۄدایس سٕنٛز اطاعت۔ وۄنۍ بوٗزِو رب العالمین فرمان، أولئك سيرحمهم الله۔ یِمن سارنٕے پٮ۪ٹھ کرِ عنقریب رحم حضرت اللہ۔ أسۍ چھِنا سٲری ژھانڈان پروردگار اَسہِ پٮ۪ٹھ کر رحم؟ أسۍ چھِنا سٲری وَنان، پروردگار ٲسۍ تن ساتھ حسن اَسہِ پٮ۪ٹھ کر تہٕ رحم، اَسہِ پٮ۪ٹھ کر تہٕ پنُن کرم۔ اللہ تعالیٰ فرمان، ییٚمِس یِم صفات آسن، تٔمِس پٮ۪ٹھ کرِ عنقریب رحم حضرت اللہ۔ گوٚو، یِمن آسن خصوٗصیت یہِ کہِ یِم آسن امر بالمعروف کران تہٕ نہی عن ال، نیکین ہُنٛد آسن حُکم دِوان اور بدیو نِش آسن لُکن تھاوان۔ پٔکِو برونٛہہ۔ وۄنۍ کِتھ پٲٹھۍ چھِ اَسہِ لُکھ بچاوٕنۍ؟ اکھ بچاوو پنُن پان، بیٚیہِ بچاوو۔ راوی حدیث حضرت ابو سعید الخدری رضی اللہ تعالیٰ دپان، قال سمعت رسول الله صلى الله عليه وسلم، مےٚ ہسا بوٗز حضرت محمد عربی صلی اللہ علیہ وسلم يقول من رأى منكم منكرا فليغيره بيده۔ راوی حدیث کرن بیان، دپان رسول اللہ صلی اللہ علیہ وسلم بوٗزُم، دپان یُس تۄہہِ منٛز کُنہِ ساتہٕ کانٛہہ، من رأى منكم منكرا، کانٛہہ غلط کٲم وٕچھو، فغيره بيده، تٔمِس پزِ پننہِ اتھٕ سۭتۍ یہِ بُرٕ کٲم رُکاوٕنۍ۔ تٔمِس پزِ پننہِ اتھٕ سۭتۍ یہِ بُرٕ کٲم، بیٚیِس حدیثس منٛز چھُ آمُت، فليغيره بيده، تٔمِس پزِ پننہِ اتھٕ سۭتۍ ضروٗری یہِ کٲم رُکاوٕنۍ۔ مگر ییٚتہِ چھِ حدیثٕکۍ الفاظ، فغيره بيده، تٔمِس پزِ پننہِ اتھٕ سۭتۍ تہِ رُکاوٕنۍ، ییٚلہِ سُہ کانٛہہ غلط کٲم وٕچھِ۔ اَمہِ پتہٕ فرمان، بريء ومن لم يستطع أن يغيره بيده۔ دپان سُہ ہسا گژھِ تیٚلہِ بری، اگر تٔمِس طاقت آسہِ، یہِ ہیٚکہِ اتھٕ سۭتۍ یہِ بُرٲیی رُکٲیِتھ، یہِ ہیٚکہِ اتھٕ سۭتۍ یہِ بُرٲیی کِتھ پٲٹھۍ رُکاوِ؟ اگر گامس منٛز کانٛہہ چھُ وٕنکیٚس ڈرگس کران، کانٛہہ چھُ غلط کامٮ۪ن منٛز لوٚگمُت، أمِس چھُ اختیار، یہِ چھُ أمِس مول، أمِس پزِ ضروٗری پنُن اولاد وَنُن، دَپُن، گوٚبرا، ژےٚ پزی نہٕ یہِ غلط کٲم کرٕنۍ، یہِ چھُنہٕ اسلامُک شعار کینٛہہ، ژٕے مسلمان چھُکھ، چٲنِس پننِس قومس منٛز نہٕ یہِ جٲیزٕے چھُ، ژےٚ پزی نہٕ یِم کامہِ کرنہِ۔ اگر بے نمٲزۍ کانٛہہ آسہِ، یِہوٚے درٛاو بانگہِ وِزِ، یِہوٚے چھُ سڑکہِ نژان، بُزرگ آو اورٕ، أمِس چھُ دَپان، گوٚبرا، ژےٚ مُسلمان قومُک فرد چھُکھ، ژےٚ پزی نہٕ وٕنکیٚس بانگہِ وِزِ یپٲرۍ نیرُن نژنہِ کینٛہہ، بلکہِ ژےٚ پزی گۄڈٕنٮ۪تھ نٮ۪ماز ادا۔ ہے وَن حظ، یہِ چھُنا حق أمِس؟ یہِ ہیٚکہِ نا پننہِ اَتھٕ سۭتۍ أمِس واپس کٔرِتھ؟ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ أمِس کالچن خۄفتن چھُ واتان، عشاء چھُ واتان، یا فجر چھُ واتان، ییٚلہِ أمِس اَمہِ پتہٕ ماہِ رمضان پتہٕ یِم دۄہ چھِ واتان، یہِ کون چھُ پننِس أمِس غلامس نِش گژھان، پننِس أمِس غلامس نِش گژھان، دپان چھُس، اَسہِ ہسا بوٗز، ژٕ ہسا اوسُکھ وُنِس تانٮ۪تھ یتھ نس نِظرِ منٛز آسان، صُبحن 8 بجہِ وۄتھان، مگر وۄنۍ چلی نہٕ کینٛہہ۔ مےٚ چھِ اللہ تعالیٰ ہن استطاعت دِژمٕژ، اگر بہٕ ژےٚ پننِس زمیٖندارس پٮ۪ٹھ یا کٲم نمانس پٮ۪ٹھ چھُسے ڈانٛٹھ ڈپٹ کران، وۄنۍ چھُ مےٚ حق بنان تیٚلہِ ضروٗری وسان گۄڈٕ یہِ نمازِ فجر ادا کٔرِتھ۔ یہِ وَنان حظ حق چھُسا کِنہٕ کِہیٖنۍ نہٕ؟ أمِس چھِ اَمہِ گٔڑۍ دَپان گَرٕ واجیٚنۍ، ژٕ کیٛازِ چھُکھ أمِس حلالَس وَنان؟ یہِ چھُ وۄنۍ بِچور وۄنۍ آو ہٮ۪تھ بیٛاکھ، یہِ چھِنہٕ پَیی، أمِس چھُ اِمتِحان۔ یہِ اوس راتَس ہُشارٕے محنت کران۔ ژےٚ پَزی نہٕ وٕنکیٚس أمِس ستاوُن۔ یِتھَے پٲٹھۍ ییٚلہِ یہِ أمِس عزیٖز بَنُن، جوان بَنُن، صُبحن مارکیٹَس نیرِ، ییٚلہِ واپَس یی أمِس چھُ پرٛژھان، أمِس اوس کَرُن ضروٗری۔ اما میون یہِ لۄکٹہِ جِگرے درٛاو، خبر یہِ ما چھُ تِمن کارن لوٚگمُت، یِمو کارو سۭتۍ اسلامس داغ لگہِ، یِمو کارو سۭتۍ میٲنِس عزتس داغ لگہِ۔ صحیح چھا حظ کِنہٕ کِہیٖنۍ نہٕ؟ أمِس چھُ پرٛژھان کرُن اَمہِ گرِ تہِ۔ یِتھَے پٲٹھۍ اگر کوٗر أمۍ سُنٛد نٮ۪بر آسہِ نیران، أمۍ سُنٛد پرٛژھان کرُن تہِ چھُ أمِس ضروٗری۔ گوٚو یہِ ضروٗری سپدِ تیٚلہِ، اللہ تعالیٰ سُنٛد حبیٖب صلی اللہ علیہ وسلم فرماوان، ییٚلہِ أمِس استطاعت آسہِ، أمِس پزِ پنُن اَتھٕ تُلُن، اَتھٕ سۭتۍ تہِ پزِ اَسہِ یہِ بُرٲیی رُکاوُن۔ یُتُے یوت نہٕ کینٛہہ، اگر یہِ کُنہِ ساتہٕ وٕچھِ غلط کُنہِ جایہِ گژھان، اگر أمِس استطاعت خۄدایَن دِژمٕژ آسہِ، أمِس پزِ پنُن اَتھٕ تُلُن، دَپُن گژھِ اَسہِ، ہے، ییٚتھَس مہ سا کٔرِو یِم غلط کامہِ۔ اَمہِ پتہٕ فرماوان راوی حدیث ابو سعید الخدری رضی اللہ عنہ فرمو، رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر نہٕ وۄنۍ استطاعت آسہِ، ژےٚ چھی اَتھٕ بنٛد، ژےٚ چھے گرٕ واجِنۍ دَپان، اگر مےٚ أمِس حلالَس لٲگِتھ تہٕ بہٕ نیرَے کالَے۔ اگر ژٕ أمِس اسلامی قوانینن یا اسلامس کُن ووٚنتھن یا نیک کامٮ۪ن کُن ووٚنتھن یا یِمو چیٖزو ہُنٛد تربیت کٔرتھن، بہٕ نیرَے کالَے، ژےٚ چھِ استطاعت دِژمٕژ، وۄنۍ روٗدی ژےٚ اَتھٕ بنٛد۔ تیٚلہِ چھُے فرماوان رسول اللہ صلی اللہ علیہ وسلم، فغیرہ بلسانہ، کم سے کم تہٕ زبان کھول زبانہِ وَن۔ کم سے کم زبان کھول تہٕ زبانہِ، اگر نہٕ اَتھٕ سۭتۍ ہیٚکَکھ رُکٲوِتھ کینٛہہ تہٕ زبان کَتھ کِژھ چھےٚ؟ ییٚلہِ نہٕ وۄنۍ یوٗت تہِ آسہِ کینٛہہ، فقد برئ، تیٚلہِ تہِ گوٚو بری۔ تیٚلہِ تہِ گوٚو، اگر نہٕ وۄنۍ یہِ ہیوٚکُکھ کٔرِتھ کینٛہہ، اَتھٕ سۭتۍ تہِ رُکٲوُکھ نہٕ کینٛہہ، زبان تہِ کوٚرُکھ نہٕ کینٛہہ۔ ومن لم یستطع ان یغیرہ بلسانہ فبقلبہ، تیٚلہِ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کر تہٕ پننِس دِلس منٛزٕے یوت یہِ راے۔ تیٚلہِ تھاو تہٕ دِلس منٛزٕے یوت، دَپ ہے، ییٚمِس پزِ نہٕ یہِ کرُن۔ بیٚہہ تہٕ نرِ ؤٹِتھ، کُنجس منٛز بیٚہہ تہٕ وٕچھ تہٕ تماش پننِس گرس بربٲدی گژھان۔ یہِ أسۍ وٕنکیٚس وٕچھان چھِ سماجس۔ مول چھُ پتہٕ گُجرِ کِس حالتس منٛز یِوان مارکیٹس منٛز کڑنہٕ، پگاہ چھِ عیٖد، سٲری آسان خۄش، یہِ آسان ودان۔ صحیح چھا حظ کِنہٕ کِہیٖنۍ؟ موج آسان ودان، دپان، عمرِ وُچھُم پنُن یہِ غلام، عمرِ وُچھُم پنُن یہِ اولاد، یہِ ہسا نیوٗ أمِس یُتھُے خاندارِنۍ کٔر یا أمِس یہِ رفیٖقِ سفر گرٕ آیہِ، یہِ ہسا گوٚو تٔمسٕے کُن، یہِ نہ سا چھُ وۄنۍ مےٚ سنان۔ أمِس چھُ تربیتس منٛزٕے کیٛاہ تام فالٹ روٗدمُت۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، لہذا یُتھُے ژٕ غلط وٕچھان گژھان، یُتھُے ژٕ غلط وٕچھان، گرِ وٕچھان گژھان، گری رُکاو، سماجس منٛز وٕچھان رُکاو، وٕچھان سماجس منٛز رُکاو، ییٚتھس ژٕ وٕچھان غلط گژھان، ژےٚ پٮ۪ٹھ چھُ حق تہٕ لٲزم، ژےٚ پزی پننہِ زبانہِ سۭتۍ، پننیو اتھو سۭتۍ یِم غلط کامہِ ضروٗری رُکاو۔ امہِ پتہٕ فرماوان حضرت ابو سعید الخدری رضی اللہ تعالیٰ عنہ، دوٚپُن، فرموو ہسا رسول اللہ، بوٗزِو حدیث مبارک، فرموو، ایاکم والجلوس بالطرقات۔ حضوٗرو فرموو پننٮ۪ن صحابن، اے میانیو صحابو، وتن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کینٛہہ۔ وَن حظ، وتن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ وَن تہٕ آز اَسہِ بُزرگ ٲسِن، جوان ٲسِن، ییٚلہِ نہٕ کُنہِ بَنہِ أمِس جاے، یہِ چھُ بیٚہوان سیٚوَن سڑکہِ۔ اَپٲرۍ چھِ موج نیران، اَپٲرۍ چھِ بیٚنہِ نیران۔ ییٚلہِ أتھی بِہِتھ آسہِ، یا بیٚہہِ وَنہٕ تھڑَس پٮ۪ٹھ، دِیَکھ نہٕ اور تہِ یِنَے، یا بیٚہہِ سیٚوَن سڑکَن پٮ۪ٹھ، دِیَکھ نہٕ باغَس کُن تہِ گژھنَے۔ مُسلمان معاشرُک یہِ فرق چھُ کیٛاہ کران؟ أمِس چھُنا وٕنہِ تہِ ذہن پنُن بیدار گژھان، ہے، مےٚ کیٛاہ پزِ کرُن؟ حضور فرموو صلی اللہ علیہ وسلم، فرموو، وتن پٮ۪ٹھ ٲسِو نہٕ بیٚہوان، یہِ کٕمن نصیحت کران؟ پننٮ۪ن صحابن کران نصیحت۔ وۄنۍ اگر بِہِو، وۄنۍ اگر، تیٚلہِ کیٛاہ حق چھُ اَمہِ بدلہٕ؟ ہر کُنیُک چھُ حق۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرموو، قسم بخدا چھُنہٕ سُہ مومن کِہیٖنۍ۔ قسم بخدا چھُنہٕ سُہ مومن کِہیٖنۍ۔ قسم بخدا چھُنہٕ سُہ مومن کِہیٖنۍ۔ کُس حض یا رسول اللہ؟ فرموو، ییٚمہِ سٕنٛدِ شرٕ نِش تہٕ أمۍ سُنٛد ہمسایہِ محفوٗظ آسہِ۔ یہِ آسہِ ہمسایس کیٛاہ دِوان؟ ایذا واتناوان۔ نماز چھِ تیٚلہِ کُنہِ کارس لگان، ییٚلہِ یہِ نماز پننِس ہمسایہِ سُنٛد خیال آسہِ تھاوان۔ زکوٰۃ دِوان وٲلۍ سُنٛد زکوٰۃ چھُ تیٚلہِ کُنہِ کامہِ لگان، ییٚلہِ یہِ پننِس ہمسایہِ سُنٛد کیٛاہ آسہِ تھاوان؟ خیال آسہِ تھاوان۔ یِتھ پٲٹھۍ پگاہ آز چھُ صدقے فطر چھُ ہر أکِس مُسلمان بالغس نابالغس، یُس تہِ صُبحن عیٖد نمازِ تام زیٚوِ بچہِ، تٔمِس چھُ صدقے فطر ادا کرُن۔ یہِ کیٛازِ چھُ یہِ صدقے فطر؟ دیُن کٔمِس چھُ یہِ صدقے فطر؟ اَتہِ تہِ چھُ اسلام ہیٚچھناوان أمِس اکھ حق، سُہ گوٚو یہِ کہِ ہیوٗمن ویلیو کیٛاہ گژھِ آسٕنۍ، ہیوٗمینِٹی کیٛاہ گژھِ آسٕنۍ۔ اگر ژٕ عیٖد مناوکھ خوشی سان، یُس چون یہِ ہمسایہِ غریٖب آسہِ، أمِس گژھِ نہٕ پریشٲنی گژھٕنۍ کُنہِ چیٖزٕچ۔ اگر صدقٕچ أمِس ضروٗرت چھِ، ژےٚ پزی صدقے فطر ادا۔ ییٚتہِ چھُ تھوٚومُت اَسہِ وٕنکیٚس رٮ۪واجا، آ، بیٚیہِ 60 رۄپیہِ کوٚر عموٗمی طور، وٕنکیٚس چھِ 60 رۄپیہِ اوسط۔ گوٚو ڈِکلیر، گوٚو 60 رۄپیہِ دِیِو سا صدقے فطر۔ تَتہِ چھُنہٕ حدیٖثَس منٛز خٲلی یُتُے یوت کہِ 8 کِلوُن کوٚر اَسہِ حِساب، نہ۔ یُس یوٗتاہ أمیٖر آسہِ، تٔمِس چھُ تَمی حِساب صدقے فطر ادا۔ ییٚمِس اللہ تعالیٰ ہَن سٮ۪ٹھاہ مال دیُتمُت آسہِ، سُہ دِیہِ تَتھ کھٔزٕر کِلوٕنۍ قۭمَتھ۔ ییٚمِس اللہ تعالیٰ ہَن تیوٗتاہ مال عطا کوٚرمُت آسہِ، سُہ دِیہِ تَتھ کِشمِش کِلوٕنۍ قۭمَتھ۔ تۄہہِ چھا کَتھ یِوان سمجھ؟ ییٚتہِ غریٖبَس یی کینٛہہ۔ یہِ چھِ آسان پَکناوان یِم پھُٹوٲٹھۍ رۄپیہِ ژور پانٛژھ، پانٛژَن مُسافِرَن دِژَکھ 5 رۄپیہِ، پَتہٕ چھِ دَپان، تورٕ کوٚر مےٚ، مےٚ ہسا دیُت مُسافِرَن ییٚتہِ خٲرات۔ أمِس دِنُک خٲرات چھُ یِہوٚے وجہ، تاکہِ اسلامس منٛز یُس زن ہیوٗمن ویلیو چھُ، أمِس مُسلمانس ترِ فِکرِ، ہے نسا، یِتھ پٲٹھۍ بہٕ عیٖد دۄہ خوشی مناو، یِتھے پٲٹھۍ گژھِ میون یہِ ہمسایہِ یُس غریٖب آسہِ، یہِ تہِ گژھِ خوشی۔ یہِ چھُ حق أمِس آسان۔ دوٚیِم حق چھُ ذِمہٕ دارن آسان۔ کٕمن؟ ذِمہٕ دارن آسان، یِم زن گامٕکۍ ذِمہٕ دار آسان۔ یِم چھِنہٕ خٲلی آسان صرف پونٛسنٕے یوت حساب کرُن کینٛہہ۔ یہِ چھِ ذِمہٕ دٲری آسان اَمہِ چیٖزٕچ کہِ اَمہِ دۄہ گژھُن عیٖذ دۄہ برونٛٹھ۔ یِتھ پٲٹھۍ تِمن دورن منٛز اوس، یَتھ دورس منٛز خلاف خلیفہٕ اوس پانَے حضرت ابو بکر صدیق رضی اللہ عنہ، خلیفہٕ اوس حضرت فاروق اعظم رضی اللہ عنہ۔ امیر یِم ٲسۍ، یِتھۍ ٲسۍ، اعلیٰ ٲسۍ بنان۔ پتہٕ ٲسۍ گژھان گرٕ پتہٕ گرٕ وٕچھان ٲسۍ، کُنہِ ساتہٕ مکان ما چھُ تیُتھ نفرا، ییٚمِس نہٕ صُبحن صُبحن بَے چھُ۔ خبر ہمیشہ خرچہِ أمِس غریٖب سٕنٛدِ اولادس۔ از کُس چھُ وٕنکیٚس کوٗشِش کران؟ کُس گامہٕ برادری ہُنٛد زیُٹھ چھُ کوٗشِش کران، بہٕ گژھٕ ہا کٲنٛسہِ ہُنٛد گرٕ، اَتہِ چھُ غریٖب شُرا اکھ، أمِس دَپہٕ ہا، دَپَس، ہو گوٚبرا، أمِس سٕنٛدِس مٲلِس وَنہٕ ہا، ژٕ أنۍ تھا پَلو ییٚمِس پنٛنِس اولادس؟ ہے، وَنہٕ حظ، اَمہِ خٲطرٕ چھا أسۍ تیار؟ تیٚلہِ کیٛاہ؟ صرف تھاوو أسۍ پونٛسَن حِساب، اَسہِ کر آے تہٕ أسۍ کر درٛاے، بس۔ یِژٕے حظ چھِ سٲنۍ کٲم آسان۔ لہذا چھُ گامہٕ کٮ۪ن ذِمہٕ دارن یہِ ضروٗرت، اور یی چھُ اسلام ہیٚچھناوان۔ أمِس چھُ عیٖذ دۄہ برونٛٹھ، جمعۃ الوداعُک پیغام چھُ یِہوٚے، جمعُک پیغام چھُ یِہوٚے۔ أمِس چھُ گژھُن عیٖذ برونٛٹھ، أمِس چھُ وٕچھُن کانٛہہ ما چھُ غریٖب، أمِس غریٖبس پاونَتھ، أمِس واتُن أمِس غریٖبس، أمۍ سٕنٛز حقدٲری کَرٕنۍ، أمۍ سٕنٛز پاسدٲری کَرٕنۍ۔ خبر کانٛہہ بٔچی ما چھِ سۄ، یۄس بٔچی ترٛٲوِتھ چھَکھ ژھٕنمٕژ، ییٚمِس نہٕ پرٛژھانٕے کانٛہہ چھُ، یا کانٛہہ ما چھِ سۄ موجا یۄس ترٛٲوِتھ چھَکھ ژھٕنمٕژ، تٔمِس چھُنہٕ پرٛژھانٕے، اولاد چھُس نہٕ سَننٕے۔ کانٛہہ اولاد ما چھُ تیُتھ یُس ترٛٲوِتھ ژھُنمُت چھُ مٲلۍ ماجہِ؟ یہِ چھُ حق بنان گامہٕ کٮ۪ن ذِمہٕ دارن اوٚتھس واتُن، عیٖذ برونٛٹھ أمِس سۄ پاسدٲری کَرٕنۍ۔ یی چھُ ہیٚچھناوان اسلام، یی ہیٚچھناوان قرآن تہٕ یی ہیٚچھناوان حضرت محمد عربی صلی اللہ علیہ وسلم۔ ناراض گٔژھۍزیو نہٕ، مےٚ دٔپۍزیو، ہے، یہِ دۄہ وقت یُتھُے، مےٚ چھُنہٕ سُہ پرواے کینٛہہ۔ بہٕ چھُس اللہ تعالیٰ ہن گرِ کوٚرمُت مالا، مےٚ چھُ ضروٗرت ییٚمہِ چیٖزٕچ۔ مگر حقیٖقت چھِ یہِ، یۄس سماجس منٛز أسۍ وٕنکیٚس بسان چھِ، ییٚتہِ چھِ أسۍ ہر ہمیشہِ فروعاتن پٮ۪ٹھ بے شُمار رۄپیہِ خرچاوان، مگر أکِس غریٖب سٕنٛدِس اَتھ پاسدٲری پٮ۪ٹھ چھُنہٕ کٕہٕنۍ حظ کران۔ کٔژ چھِ یِمن غریٖبن؟ کُس چھُ واتان وٕنکیٚس غریٖب سٕنٛدِس گرس پٮ۪ٹھ، دروازس پٮ۪ٹھ، زیُٹھ ٲسِتن، مولوی ٲسِتن؟ بہٕ کیٛاہ وَنہو تۄہہِ؟ مےٚ کۭژاہ فِکر چھِ پننہِ گامہٕ کٮ۪ن تِمن غریٖبن یتیٖمن ہٕنٛز، یِم غریٖب بِچارٕ صُبحن چھِ، یتیٖم چھِ آسان۔ کۭتۍ یتیٖم چھِ تِم بِچارٕ یِمن نہٕ ژورن دۄہن غذٲہٕے چھُ گرِ آسان۔ أسۍ چھِ دپان دۄہ راتھ صُبحن شامن آسان صرف یہِ نٮ۪مازِ کور آیہِ۔ ہتا یہِ تہِ چھِ زیادٕ ضایع، أمِس اوسا زانٛہہ رِزق بِچارس ماجہِ کیُتھ دِنہٕ خٲطرٕ؟ ماجہِ کِتھ دوا پھٔلِس صُبحن اوسا پونٛسہٕ؟ تہٕ لہذا فرماو رسول اللہ صلی اللہ علیہ وسلم صحابن، دپان چھُ، ییٚلہِ وتہِ پٮ۪ٹھ ٲسۍزیو بیٚہوان، امہِ وتہِ ہُنٛد تہِ چھُ حق۔ ؤنِو، وتہِ ہُنٛد تہِ چھُ؟ کیٛاہ حق چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموو، غض البصر، پننہِ چشمہٕ ٲسۍزیو بنٛد تھاوان۔ ؤنِو، پننہِ چشمہٕ ٲسۍزیو بنٛد تھاوان، یُتھ نہٕ یِم أچھ ٲسۍزیو لالچ روزناوان۔ وَلہٕ حظ تیٚلہِ سٲنِس سماجس منٛز یۄس کوٗر آز تہِ باغس منٛز چھِ گژھان، تٔمِس چھُنہ پٮ۪وان ضروٗری کانٛہہ نفر سۭتۍ نیُن، دَپان، "ہے، بہٕ چھَس کھوژان۔ تہِ چھا پتہ بہٕ یِما واپس یا نہ یِما؟" یۄس بازرس منٛز سٲنۍ کوٗر چھِ گژھان، سٲنۍ بیٚنہِ چھِ گژھان، سٲنۍ موج چھِ گژھان، وَلہٕ حظ کَمہِ آیہِ کۭژاہ حالات چھِ أسۍ وٕچھان، کَمہِ آیہِ چھِ تٔمۍ سٕنٛز حالت آسان۔ چھا بنان پنٕنۍ کوٗر یا پنٕنۍ عزیز کانٛہہ بیٚنہِ کُنی زٔنۍ ترٛاوٕنۍ؟ مسلمان معاشرٕ چھُ، مسلمان سماج چھُ۔ پرٛژھ فاروق اعظمس رضی اللہ تعالیٰ عنہ۔ شام پٮ۪ٹھ آیہِ خاتوٗن، یِہوٚے چھُ پکان، 3 رٮ۪تن ہُنٛد چھُ سفر۔ کٔژَن رٮ۪تن ہُنٛد؟ 3 رٮ۪تھ وٲتۍ یہِ سفر کران۔ ییٚلہِ فاروق اعظم سٕنٛدِس دربارس منٛز وٲژ، دوٚپُن، "بہٕ حظ آیَس ییٚتہِ دوٗرِ پٮ۪ٹھ۔" فاروق اعظمن فرمووُس، "ژےٚ کِتھ لٔگِتھ لوٚگ؟ ییٚتہِ دوٗرے سفر کٔرِتھ آیَکھ، لُکھ کِتھ لٔگِتھ؟" دوٚپنَس، "فاروق اعظم، مےٚ باسیو اَکٕے یوت چیٖز، مےٚ توٚر فِکرِ، أسۍ چھِ سٲری زَن تہِ أکسٕے ماجہِ زٲمٕتۍ۔ أسۍ چھِ زَن تہِ سٲری أکسٕے ماجہِ، بیٚیِس حاتم طائی سٕنٛز کورِ۔ ژٕ چھُکھا وٕنکیٚس اُمتِ مسلمہٕ چھِ یِمن کورٮ۪ن آسان زاگان، ماجٮ۪ن آسان زاگان، سیکیورٕے چھُ کانٛہہ۔ ژٕ کیٛاہ چھُکھ بیٚیہِ دَپان پننِس پانَس، ہے، بہٕ ہسا چھُس مُسلمان؟ شراب، ڈرگس، باقٕے چیٖز، نارکوٹِکس، أسۍ چھِنا وٕنکیٚس وٕچھان عام۔ یِمن کیٛاہ چھُ گژھان؟ یہِ کیٛازِ گوٚو؟ اصل چھُ یہِ کہِ اُمتِ مسلمس منٛز یۄس کٲم ٲس، سۄ کٲم ژھٕنۍ اَسہِ ترٛٲیِتھ۔ سۄ گوٚو یی کہِ یہِ فرمو خۄدایَن، امر بالمعروف تہٕ نہی عن، نیکین ہُنٛد کٔرِو حُکُم، بدیو نِش تھٲیِو باز۔ اَسہِ کیٛاہ گوٚو؟ بہٕ وَنہو اَسہِ کیٛاہ گوٚو۔ أسۍ درٛاے مسجد پتہٕ مسجد اصل پٲٹھۍ۔ لُکن دِژ اَسہِ دعوت رٕتۍ پٲٹھۍ۔ تۄہہِ تٔروا کتھ سمجھ؟ مےٚ گوٚو سہل تۄہہِ واز پرُن، ہے، یتھ کٔرِو سا ہُہ، یہِ کٔرِو سا، تہِ کٔرِو سا۔ یہِ گوٚو اَسہِ سہل۔ مگر ییٚلہِ بہٕ پننِس پانس کُن چھُس وٕچھان، میون گرٕ چھُ دۄہ کھۄتہٕ دۄہ بدترٕے گژھان۔ لہذا اَسہِ روٗد نہٕ سُہ سیٖکَنس کینٛہہ، سُہ علمی ماحول روٗد نہٕ اَسہِ کینٛہہ۔ اَسہِ نی جہالتس سۭتۍ پننِس سماجس منٛز سورُے مین مینِفیسٹو ختم۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم فرماوان، گۄڈنیُک حق چھُ میانیو صحابو وتہِ پٮ۪ٹھ بیہنس پننہِ أچھ ٲسۍزیو بۄن کُن۔ اللہ۔ دوٚیِم فرمایہِ، وکف الاذیٰ۔ بیٚیہِ ٲسۍزیو نہٕ کٲنٛسہِ تکلیٖف دِوان۔ وَن حظ، بیٚیہِ ٲسۍزیو نہٕ کٲنٛسہِ۔ کر تہٕ وۄنۍ خیال، اَنٛد تک سٲری مُسلمان بِہِتھ سۭتۍ، کر تہٕ وۄنۍ ججمنٹ، کُس چھُ اَسہِ منٛز سُہ یُس نہٕ تکلیٖف چھُ۔ باغن منٛز وَتھ وٕنکیٚس سۄ کھیٚیہِ اَسہِ۔ تیٖژ کھیٚیہِ وۄنۍ وَتھ، وۄنۍ تھوٚو وَتھ تہِ اَسہِ پَکنَس سُمبتھ۔ اَسہِ چھُ باسان زٕہٕنۍ اَمی پھٕچہِ منٛز نیرِ وۄنۍ۔ مسجدن ہٕنٛز چھَنہٕ کَتھٕے، درسگاہن ہٕنٛز چھَنہٕ کَتھٕے، عیٖد گاہن ہٕنٛز چھَنہٕ کَتھٕے، اِسلٲمی پراپرٹین ہٕنٛز چھَنہٕ کَتھٕے۔ وۄنۍ وٲژ اوٚتن حالت کہِ اِسلٲمی پراپرٹی تہِ گوٚو وۄنۍ وارٕ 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 نمبر۔ وۄنۍ چھِنہٕ أسۍ تِم تہِ زُرناوان کینٛہہ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ ییٖتۍ بنے أسۍ موذی، ییٖتۍ بنے أسۍ موذی۔ ہَپٲرۍ چھِ وَنان مُسلمان۔ گۄڈٕنِکِس صفس چھِ آسان أسی۔ ییٖتۍ بنے موذی، اگر مُسلمان کُنہِ ساتہٕ کُنہِ بیٚیہِ پکہِ ہا، دوٚیمہِ دۄہ چھِ آسان داد تہٕ دَپان چھِ، یَپٲرۍ پٔکۍ زِ نہٕ کینٛہہ، ژےٚ چھے نہٕ وَتھ ہَپٲرۍ کینٛہہ۔ نَتہٕ چھِ ییٚمۍ وَتھ کُنہِ ساتہٕ بنٛد کٔر، نہ چھِ تٔمۍ سُنٛد نٮ۪مازٕے قبوٗل، نہ چھِ تٔمۍ سُنٛد حجٕے قبوٗل۔ یہِ چھُ فرمانِ محمد عربی صلی اللہ علیہ وسلم۔ مسجد متعلق چھُ حُکم، بوز سا یاد کر۔ اگر گھر والٮ۪ن وَتھ آسہِ، کیٛاہ آسہِ؟ تَتہِ ہسا آسہِ مسجد برونٛٹھ۔ وَتھ آسہِ نہٕ گھر والٮ۪ن، مسجد کٔرِو اکھ سایڈ سُہ ترٛٲیِو پتھر، وَتھ ترٛٲیِو گھر والٮ۪ن۔ اسلام وٕچھ کیٛاہ چھُ۔ ژٕ چھُکھ کوٗشِش کران وَتھ کھنچی مُسلمان اِنسانن، مُسلمانن ہٕنٛز ترٛاو تہٕ کتھا۔ ژےٚ نَے اِنسانن تھوٚوُتھ وَتھ۔ ژےٚ نَے اِنسان زوٚرنووُتھ آب۔ چھُنہٕ حظ کِنہٕ کِہیٖنۍ؟ اچھا، ژےٚ نَے ہمسایَس تھوٚوُتھ، ژٕ چھُکھ ژٕ وَن أکِس پھٕچہِ ہٕنٛدِس دیوارَس پٮ۪ٹھ لڑٲے۔ ژٕ وٕچھ کیٛاہ بنیو سٲنِس سماجس، أسۍ کیٛازِ سمجھان یہِ زٔمیٖن چھِ دِنۍ؟ ٲخٕر کار چھُ سارنٕے ییٚمہِ دُنیا نیرُن۔ مگر یہِ پیغام بوٗزِو، ماہِ رمضانُک یہِ جمعہ چھُ نیرن وول۔ کیٛاہ پتہ چھُ بیٛاکھ جمعہ آسیا یا نہ آسیا۔ یہِ پیغام بوٗزِو، یہِ حق دیُت رسول اللہ صلی اللہ علیہ وسلم فرموو، اے میانیو صحابو، وکف الاذیٰ، یُتھ نہ کٲنٛسہِ تکلیف دِیِو، نہ ٲسۍزیو زبانہِ سۭتۍ کٲنٛسہِ تکلیف دِوان، نہ ٲسۍزیو اتھٕ سۭتۍ کٲنٛسہِ تکلیف دِوان، نہ ٲسۍزیو کھۄرو سۭتۍ کٲنٛسہِ تکلیف دِوان، حٮ۪س ٲسۍزیو کران، کٲنٛسہِ ٲسۍزیو نہٕ ایذا دِوان۔ یہِ چھُ ہیوٗمن ویلیو دِوان محمد عربی صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرموو ورد السلام، ییٚلہِ سلام آسِوٕ کانٛہہ کران، سلامہِ ٲسۍزیو واپس جواب دِوان۔ کیٛاہ ٲسۍزیو دِوان؟ اگر نہٕ وۄنۍ اورٕ کرِ وۄنۍ کانٛہہ سلام، تیٚلہِ ٲسۍزیو یورے کران سلام۔ اَسہِ کیٛاہ چھُ؟ اگر اورٕ کانٛہہ سلام کرِ، اگر یہِ بِچور تھوڑا بہت آسہِ کم پہم، غریٖبٕے پہم آسہِ، یورٕ چھِنہٕ أسۍ تٔمِس وعلیکم کران، ہے، اَتھ علاوٕ مُسافر نہ چھِ کَتھٕے۔ أسۍ چھِنہٕ تٔمِس سلامہِ ہُنٛد تہِ واپس جواب دِنہٕ خٲطرٕ تیار۔ دَپان، "ہے، یہِ چھُ بِچور، زَن پونٛسہٕ مٔہنیوٗ، أمِس کیٛاہ، أمِس ویلیو کوٗتاہ چھِ، ترٛٲیِو پانَس سۭتۍ پٔکِو، أسۍ کیٛاہ دِمو أمِس جواب؟" یا اگر کُنہِ ساتہٕ یورے پیٚیہِ ہا سلام کَرُن، یہِ چھُ تیوٗت بنیومُت گُمنڈی اِنسان، یہِ چھُ دَپان، "تہٕ بہٕ کَتھ کَرٕ أمِس یورٕ سلام، یہِ کوٗتاہ چھُ تیوٗت؟" تۄہہِ چھُوا کَتھ یِوان سَمجھ؟ بہٕ چھُس ویلیو وَنان تۄہہِ أکِس اِنسان سُنٛد کیٛاہ گژھِ آسُن۔ مگر حضور فرماوان صلی اللہ علیہ وسلم پننٮ۪ن صحابن، دوٚپُس، "ورد السلام، سلام ٲسۍزیو واپس جواب۔ اگر نہٕ وۄنۍ کانٛہہ سلام آسہِ کران، تیٚلہِ پزِ یورے سلامس پہل۔" اَمہِ پتہٕ فرموو، امر بالمعروف، بیٚیہِ ٲسۍزیو نیکین ہُنٛد حکم کران۔ شاباش، بیٚیہِ ٲسۍزیو نیکین ہُنٛد، بیٚیہِ کیٛاہ ٲسۍزیو کران؟ ونہی عن المنکر، بیٚیہِ ٲسۍزیو بدیو نِش باز تھاوان، بدیو نِش ٲسۍزیو رُکاوان پنٕنۍ جوان، بدیو نِش ٲسۍزیو رُکاوان ہر کانٛہہ معاشرُک فرد، تاکہ اَسہِ گژھِ مقبوٗل، أسۍ بنو تِتھۍ اِنسان، اَسہِ پٮ۪ٹھ کرِ رحم حضرت اللہ جل شانہ۔ پٔکِو برٛونٛہہ۔ راوی حدیث حضرت ابو ذر رضی اللہ تعالیٰ عنہ۔ یِہوٚے دَپان، اوصانی خلیلی بخصال من الخیر۔ دَپان، مےٚ ہسا کرِ زٕ وصیت، مےٚ ہسا کرِ پنٕنۍ یارن حضرت محمد عربی صلی اللہ علیہ وسلم۔ اوصانی الا اخاف فی اللہ۔ گۄڈٕنیُک نصیحت کٔرِم یِہوٚے، دوٚپُن، یُتھ نہٕ خۄدایَس ورٲے بیٚیہِ کٲنٛسہِ کھوژان ٲسِو۔ خۄدایَس ورٲے ٲسِو نہٕ بیٚیہِ کٲنٛسہِ کھوژان۔ طاقت واجِنۍ ذات، عظمت واجِنۍ ذات، قدرت واجِنۍ ذات حضرت اللہ جل شانہ، تٔمِس ورٲے ٲسِو نہٕ کھوژان کینٛہہ۔ لومۃ لائم و اوصانی ان اقول الحق و ان کان مرا۔ اگر کُنہِ ساتہٕ پیٚیہِ پوٚز کتھ ونٕنۍ، خۄدایَس ورٲے ٲسۍ نہٕ بیٚیہِ کٲنٛسہِ کھوژان کینٛہہ، پوٚز کتھ ٲسۍ ہمیشہِ ونان۔ وَنان حض پوٚز کتھ ٲسۍ ہمیشہِ۔ یہِ چھُ گامکِس ذِمہٕ دارس زِٹھِس یہِ نصیحت، سُہ گوٚو یہِ کہِ ییٚلہِ پتہٕ چاکھ کُنہِ جایہِ کرنہِ گژھان آسہِ یا تنازٕ وۄزراونہِ گژھان آسہِ، ییٚتہِ نہٕ أکۍ سٕنٛدِ بیٚیہِ سٕنٛدِ موٗجوٗب آسہِ پننِس ایٖمانس بربٲدی کران۔ فرمووُے رسول اللہ صلی اللہ علیہ وسلم، فرموو، ژےٚ گژھِ نہٕ بہٕ پنُن ناراض، یہِ گژھِ نہٕ۔ اتھ منٛز چھنہٕ فکر کینٛہہ، مگر للہیت موٗجوٗب، خۄداے سٕنٛدِ اذنہٕ موٗجوٗب ٲسۍ نہٕ کھوژان، ژٕ ٲسۍ ونان ہمیشہِ حق۔ یہِ کُس فرماوان؟ حضرت محمد عربی صلی اللہ علیہ وسلم۔ پٔکِو برونٛہہ، فرماوان راوی، عن ابی عبد الرحمن بن خضرمي يقول اخبرني من سمع النبي صلى الله عليه وسلم يقول ان من امتي قوما يؤتون مثل اجور اولهم۔ صحابی دپان بیان کوٚر حضرت محمد عربی صلی اللہ علیہ، بار بار چھُس بہٕ ونان، ییٚلہِ أمۍ سُنٛد ناوِ پاک آسہِ یِوان، درود ٲسۍزیو پران بڑِ۔ فرموو محمد عربی صلی اللہ علیہ، فرموو، اکھ جماعت آسہِ سۄ، تِمن آسہِ تیُتھُے ثواب، یُتھ ثواب صدیق اکبرس اوس، یُتھ ثواب فاروق اعظمس اوس۔ مثل اول اجر، یعنی تِمن آسہِ تیُتھُے ثواب، یُتھ ثواب گۄڈٕنِکٮ۪ن تِمن نفرن اوس، یِمو ایمان۔ تِم کیٛاہ آسہِ؟ تِہنٛز خصوٗصیت کیٛاہ آسہِ؟ فرموو، فینکرون المنکر۔ تِہنٛز خصوٗصیت آسہِ یِہوٚے، تِم آسن بُرٲیو نِش پتھ روزان۔ وَلہٕ حض، تِم آسن بُرٲیو نِش پتھ۔ اکھ آسن پانہٕ روزان بُرٲیو نِش پتھ، بیٚیہِ آسن بیٚیہِ 10 نصیحت کران کہِ تۄہہِ پزنو نہٕ بُرٲیی کرٕنۍ۔ لہذا یہِ جمعہ ہُنٛد پیغام چھُ یِہوٚے، ماہِ رمضان ہیوٚتُن اَسہِ نِش نیرُن، مگر پیغام چھُ یِہوٚے، ماہِ رمضان پتہٕ تہِ گژھو أسۍ یِتھی مُسلمان آسٕنۍ۔ کِتھۍ مُسلمان؟ اگر آز یژھِ انسان وَنان، آز یہِ ہیٚکہِ نا ترٛیش دام چٮ۪تھ۔ بہٕ اوسُس کالہٕ سونٛچان أکِس تفسیٖرس مُطالعہ کران کران، مےٚ پیٚیہِ ذہنس منٛز یہِ کتھ یاد۔ اگر آز انسان یژھِ، یہِ ہیٚکہِ نا ترٛیش دام چٮ۪تھ؟ أمِس کُس چھُ وٕچھان قبرس؟ یہِ کانٛہہ تہِ چیٖز کٔرِتھ، أمِس کُس چھُ وٕچھان؟ مگر یہِ کیٛاہ چھُ اَتہِ دَپان؟ دَپان، ہے، مےٚ چھُ خۄدا صٲب وٕچھان۔ مےٚ پَزِ نہٕ ییٚتھَس یہِ کٲم کَرٕنۍ۔ کمال چھُ یہِ، پگاہ أمِس یہِ دُہٕلۍ پھِرِ یِوان چھُ، اَمہِ پٮ۪ٹھ کیٛازِ چھُنہٕ یہِ سونٛچان؟ أمِس کیٛازِ نہٕ یہِ فِکر پٮ۪وان، ہتا یہِ ماہِ رمضانَس منٛز خۄدا اوس وٕچھان، ماہِ رمضان وَرٲے تہِ چھُم سُہ خۄدا وٕچھان۔ یِتھ پٲٹھۍ بہٕ روزَن رٲچھ چھُس کران، یِتھے پٲٹھۍ پَزِ مےٚ پننٮ۪ن نٮ۪مازَن تہِ رٲچھ، یِتھے پٲٹھۍ پَزِ مےٚ زکوٰۃ تہِ ادا کَرُن، یِتھے پٲٹھۍ پَزِ مےٚ صدقہ فطر تہِ ادا کَرُن، یِتھے پٲٹھۍ پَزِ مےٚ خۄداے سٕنٛدۍ حقوٗق تہِ مانٕنۍ، یِتھے پٲٹھۍ پَزِ مےٚ حقوٗق محمد عربی صلی اللہ علیہ وسلم تہِ مانُن۔ اللہ تعالیٰ دِیِن وننہٕ بوزنُک خۄش عمل کرنُک توفیق۔ صلی اللہ۔